ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ عبدالغنی لون چھُس بوائز مڈل سکول کرٛالہٕ پورِ پٮ۪ٹھ تُہنٛدِ خٲطرٕ أزیُک لیسن ہٮ۪تھ حٲضِر۔ کلاس چھُ ایٹتھ، سبجیکٹ چھُ کشمیری تہٕ ٹاپک چھُ نظم ڈاکہٕ وول، سب ٹاپک چھُ ایگزرسائز۔ ٹاٹھیو بچو، چوٗنٛکہِ راتھ پوٚر اَسہِ یہِ نظم، معنی وغیرہ پوٚر اَسہِ، آز چھِ اَتھ کینٛہہ سوال، یِمن سوالن ہٕنٛدۍ جواب بہٕ تۄہہِ لیکھناو۔ گۄڈٕنیُک سوال چھُ، ڈاکہٕ وٲلِس کٕہٕنٛز خبر اتر چھِ پرٛژھنہٕ یِوان؟ اَمیُک جواب گوٚو، ڈاکہٕ وٲلِس چھِ تِمن شُرٮ۪ن ہٕنٛز خبر اتر یِوان پرٛژھنہٕ، یِم بیروٗن ریاست مٔزوٗرۍ مشقت کرنہِ گٔمٕتۍ ٲسۍ۔ دوٚیِم سوال چھُ یَتھ بیٛاکھ، رُمہٕ، اُشُر، اَمہٕ تہٕ صُبحان کَتہِ ٲسۍ؟ چوٗنٛکہِ اَسہِ پوٚر نظمَس منٛز، رُمہٕ، اُشُر، اَمہٕ تہٕ صُبحان ٲسۍ پنجاب۔ بیٛاکھ سوال، ڈاکہٕ وٲلِس کیٛاہ آو بخشش رنٛگ دِنہٕ؟ اَمیُک جواب گوٚو، ڈاکہٕ وٲلِس آو بخشش رنٛگہٕ توٚملہٕ پیالہٕ دِنہٕ، یعنی توٚملہٕ چیٖنہِ پیالہٕ دِنہٕ۔ ژوٗرِم سوال، شُرٮ۪ن ہٕنٛز موج کیٛاہ کیٛاہ چھِ ڈاکہٕ وٲلِس پرٛژھان؟ اَمیُک جواب گوٚو، شُرٮ۪ن ہٕنٛز موج چھِ ڈاکہٕ وٲلِس پرٛژھان زِ میٛانٮ۪ن شُرٮ۪ن، یعنی رُمہٕ، اُشُر، اَمہٕ تہٕ صُبحان، تِمن کِتھ کٔنۍ آو یوٗت صبر؟ بیٚیہِ چھِکھ پرٛژھان، رُمہٕ، اُشُر، اَمہٕ چھا، صُبحان چھا ٹھیٖک؟ مۄختہِ ہٕنٛز کُن پرٛژھِ ہے کانٛہہ خبر؟ مۄخت اگر بٮ۪مار ٲس، تٔمۍ سٕنٛز کُن پرٛژھِ ہے کانٛہہ خبر؟ پھزے اوس بچہِ زٮ۪نہٕ وول، پھزِ کیٛازِ سوٗزُکھ نہٕ بچہِ گرٕ؟ بیٚیہِ چھِ یَتھ منٛز بیٛاکھ کینٛہہ سوال، یِمن تۄہہِ پانہٕ لیکھٕنۍ چھِ، بہٕ کَرٕ تۄہہِ سمجھاونٕچ کوٗشِش۔ یِمن موضوعن مُتعلق لیکھِو مضموٗن، یعنی ڈاکہٕ وول۔ تۄہہِ چھِ پتہ زِ ڈاکہٕ وٲلِس کیٛاہ کیٛاہ کٲم چھِ، یُس ڈاکہٕ وول کُس کٲم انجام دِوان چھُ۔ چوٗنٛکہِ برٛونٛہمِس زمانَس منٛز اوس تِمن پیدل پٮ۪وان پَکُن یا گُرِس پٮ۪ٹھ پٮ۪وان کھسُن یا اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ، اَکھ اوس نِوان اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ ڈاکھ، بیٛاکھ اوس نِوان بیٚکِس جایہِ ڈاکھ، پَتہٕ اوس ڈاکہٕ وٲلِس پٮ۪وان گَرٕ پَتہٕ گَرٕ یہِ ڈاکھ اَنُن۔ أمۍ سٕنٛز اہمیت کیٛاہ چھِ؟ یہِ اہمیت چھِ تۄہہِ لیکھٕنۍ۔ اَتھ مُتعلِق تۄہہِ پانٛژھ ٲٹھ جملہٕ لیکھٕنۍ، بَس بیٚیہِ نہٕ کینٛہہ۔ بیٛاکھ چھِ میٛٲنۍ موج، چوٗنٛکہِ پرٛٮ۪تھ کٲنٛسہِ چھِ پَنٕنۍ موج۔ موج کِژھ چھِ آسان؟ موج کیٛاہ چھِ بَچَن خٲطرٕ کَران؟ أمِس بَچہٕ سٕنٛدِ خٲطرٕ کۭژاہ سختی تُلان چھِ، پَرناوان چھِس، لیکھناوان چھِس۔ ماجہِ کۭژاہ درد چھِ بَچہٕ سٕنٛز آسان۔ یہِ چھُ لیکھٕنۍ اَتھ ٲٹھ نَو جملہٕ۔ تہٕ اِنشاءاللہ اگر پگاہ ٹایم آو، بہٕ لیکھناوٕ۔ باقی والسلام۔